فرموق لا تذول قدم ابن آدم يوم القيامة حتى يسأل عن خمس. انسان تلنا پنن قدم ابراهيم تلا متنا پانچن چیزن متعلق گڑ جواب دی اخیس پرسن عن عمره فيما افنى وعن شبابه فيما ابلى وماله من اين اكتسبه وانفقه بس الله تعالى هندسي عمر كاتمز خرچوتي عمر وصى الله تعالى هندسي جواني كاتمز خرچوتي جواني جواني هز عمل شواري محبوب الله تعالى تم نش گو مراد جوان گج دینس نزدیک یور ایشو سوشل میڈیا اس نزدیک ایشو دوہ رات پنن اوقات لمحات بسر کرن فونس پر ایم چھ مول ونن گبرا تعالى نظر دی باغس باغ چھ ٹھیک أمي شو مول دفن دلو قبرا نظر دي ماركت اسمو جي فلو ان چيزان أمي شن پتی آسن إشو منتلي ڈسٹورب إشو سوشل ميديا هن روزمت إشو نشيلي عدوياتو روزمت إي جوان شو أمي تراما مز نبر کرن إشو مسجدن قرآنن إشو درزگاس قرآنن إشو دروسن قرآنن إشو قرآن اس قرآنن إشو سنت اس قرآنن اتحاد و اتفاق اس قوم هي مسلمان شو هميش اسمت آق كلمة آق دين آك كعب آك نبي آك رب آك اسلام آك يعني مسلمان اسي كردار امي چو كلمة آك تلشن آئتي وانده بوئي تلشن آئتي لڑوئي تلشن آئتي سوري إنما المؤمنون إخوة فأصلحوا بين أخويكم واتقوا الله تلشن والمؤمنون والمؤمنات أولياؤهم بعض تلشن آئتي سبانوئي بوئي تلشي اسبانوي غمخار اخك شوش اصلاح قرن تأمرون بالمعروف وتنهون عن المنكر يمشان المعروف اسكن يمشي منكرات لشن قاون يجس اخ كولكتو زمداري ياسي برت كون جاي وچو بستيان منزن شسان جواناس دين نش انحراف قرن ارچ اتيزم شكار تم دبن يا كائنات سن كهن چلاوا ارچ ڈرگ اڈکشن شكار أرچ فون ادکشن ایک شکار اچھا وین دپن ہے ہگو گوت ہگو یہ اچھا اخ اس گسو اخ حسن المسلم اخو المسلم المؤمن مرعاة المؤمن مؤمن چھ مؤمن سن آئین شیش شیش اس نزدیک چھ گوشن اچھے گندگی آسن جسمس شیش چھن بیس ونن کے انس نفرز اس گندگی اصلاح کرنی ضرورت تبلیغ کرنی ضرورت واعظ نصیحت کرنی ضرورت الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له اشهد ان لا اله الا الله واشهد ان محمدا عبده ورسوله اما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة
وكل ضلالة في النار. يقول الله تعالى في محكم تنزيل: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، لتسكنوا إليها وجعل بينكم مودة ورحمة. وقال جل وعلا: بسم الله الرحمن الرحيم، يا أيها الذين آمنوا اجتنبوا كثيرا من الظن إن بعد ظن إثم، ولا تجسسوا. وقال جل وعلا: بسم الله الرحمن الرحيم، فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع. قال النبي عليه الصلاة والسلام: يا محشر الشباب، من استطاع منكم الباء فليتزوج، وإن لم يستطع فعليه بالصوم، فإن له وجاء. وقال عليه الصلاة والسلام: فإنه أغض للبصر وأحسن للفرج. أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربيانا صغيرا. اللهم آمين يا رب العالمين. حمد وثناء شاء الله تعالى سندس ذات اقدس حق ام الله رب العزتن اسمنكس بعد نماز عصر پنس عظیم گھرس اندر مسجد اندر جمع کر مسلمانن ہز قلیل جماعت اللہ تعالی سندس گھرس اندر مسجد اندر یت عظیم گھرس اندر یمن عظیم لمحاتن اندر عظیم اوقاتن اندر خطبۃ النکاح کی صورت اس اندر یہ تو سماعت کرو قرآن و سنت کے احکام نصوص پیغام
دلائل قرائن بے شک مجلس مز تشریف آور مہمانان زی وقار اللہ تعالیٰ سندس دربارس اندر وقارس قابل احترامس قابل کیزی سہ مجلس یت مز اللہ تعالیٰ سن کلام آو بیان کر تو رب سند کلام ای بیان کر یہ سہ عظیم مجلس یت مز بیان آو کرن بیان ای کرن فرمان مقدس محمد الرسول اللہ صلی اللہ علیہ وسلم درود و سلام سن سارنی انبیاء کرامن بالخصوص محمد الرسول اللہ صلی اللہ علیہ وسلم حمد و ثنا تو درود و سلام پت اللہ تعالی سن رحمت و مغفرت سن سابقون الاولین من المهاجرین والانصار مہاجر انصار مسلمان پہ یمو ایمان انس اندر سبقت کرم حاصل ایمانس پہ گمت اختتام برزخی زندگی اندر ونکس پن لمحات بسر کرن تابعین تبع تابعین محدث مفسر محقق فقہا ولی کاملین اولیاء کرام علماء کرام یمو سبقت نی ایمان انس اندر اور گزرے ونکس برزخی زندگی اندر قرآن مجیدن کر مومنن ہند اوصاف جمیلہ بیان رب فرماون یہ مومن چھ بار بار ونن ویقولون اللہ تعالیٰ سندس دربارس اندر چھ بار بار ہند کلام آسن ربنا اغفر لنا ولإخواننا الذين سبقونا بالإيمان ولا تجعل في قلوبنا غلا للذين آمنوا ربنا إنك رؤوف رحيم رب اشی تمن سار نے مسلمانن پٹ مغفرت دعا کرن یمو ایمان انس اندر سبقت چھ حاصل کرمت اگر دنیائی معاملن اندر یمن پانوئے کان دور روس ربنا اغفر لنا ولاخواننا الذين سبقونا بالایمان ولا تجعل في قلوبنا غلا للذين امنوا رب اگر تمن دنیا ہس مز پانوئے کن قسم کان دور روس مگر قیامت اندر تو جنت اندر آسن یم ساری پانوئے مسلمان بھائی اس لیے یم متاخرین یعنی اس اس گسو تمن سابقین ہندس حقس مز دعا کرن مغفرت کی من سار نے ہنس قبر کرن پر نور حضرت رب کائنات آمین یا رب العالمین خطبت النکاح کی صورت اس اندر چھ اس ونکس مجلس اندر ژور آیات بینات یم قرآن مجید اس اندر یتھ اس خطبت المسنون تہ ونن خطبت الجمعہ تہ ونن خطبت النکاح تہ ونن یمن ژورن آیاتن اندر چھ رب فرماون بسم اللہ الرحمن الرحیم یا ایھا الذین آمنوا ای ایمان انن والو اللہ تعالیٰ آلو کر یمو تھوڑا اس عربک پڑھمت تمن چھ معلوم اللہ تعالیٰ ہن چھ حرف ندا سے آغاز کورمت امہ آیت کریمہ سے یا ایھا الذین آمنوا ای مے پہ ایمان انن والو یعنی یمو اللہ تعالیٰ سندس دینس ایمان تو تصدیق کر تم چھ امہ عظیم خطاب سوت امہ عظیم لقب سوت نوازمت رب کائنات ام خود کیا خطاب گیسا سو اللہ تعالیٰ شفقت قالو کرن مولس ماج ہن خود چھ شفیق و رفیق بندن پہ رب کائنات سا خاتون اس قید و بندس اندر یہ اس بچس دود دیون یلی یلا آئی تراؤن ام روٹی نال مدی پن بچ دود دیتنس نبی صلی اللہ علیہ وسلم فرمو پنن صحابن وچن چھو امس ماج کتا شفقت چھ امس پنس بچس فرموخ ام خود چھ زیادہ شفیق پنن بندن پر رب کائنا گناہ چھو کرن اکوئی گناہ چھو لیکن رب
نیکی چھو کرن اکھ دہ نیکی ستت نیکی ربس گسی خوش ام کھوت تی کری اضاف اکس نیکی ربی کائنا گنہوک چھو عظم کرن پدبن چھو گناہ کرن ات عظم واپس ننس چھو اکھ ثواب لکھن ربی کائنا یہی گو الرحمن الرحیم الرحمن رحمت عامہ الرحیم رحمت خاصہ دنیا پہ سارنے انسان پہ ایمان انن والن پہ غیر ایمان انن والن پہ رحیم ربی کا یہ گئی عام رحمت مگر الرحیم بسم اللہ الرحمن الرحیم الرحمن تو الرحیم اغمان ازو انتواز الرحیم گو رحمت خاص یہ گئی خاص رحمت قیامت کے دو بس مسلمان نیکو کارن مومن متقین پرہیزگارن ایمان انن والن تمن پہ آس خاص رحمت کی تمن کرے اللہ تعالی جنت نصیب فرمو اوے اللہ تعالی ان عرشس پہ لکھمت ان رحمتی سبقت علی غضبی می رحمت چھو سبقت نیون مینس غضبس پہ اوے گش مولوی سب اللہ تعالی سند رحمت کو بار بار تذکر کرن یمیس بروٹ کن آسن مخاطب کہ اللہ تعالی چھو معاف کرنو یہ رحیم رب کائنات چھو رب پنسات آیت اس میں یا ایوہ الذین آمن اے میں پر ایمان انن والو میانیو بندو اگر چھو قرآن اسلوب کور اختیار سیگے جمع مذکر آمنو لفظ آمن فعل مزرا مگر قرآن اس چھو اعجاز یتنس تی اللہ تعالی ہن سیگے مذکرک یہ عظیم نقط بیان کر امنش گورن مراد کہ امنش خاتون مبرہ اتمن چھ بذات خود خواتین تیون شامل اللہ کیا گن تہند خطر الگ کے احکام ایسا یا ایوہ الذین آمنو اے میں پہ ایمان انن والو میانیو بندو اتمن چھو رب سن بندی تی مراد مردو مسلمان خواتینو رب فرمان چھو اتقوا اللہ تقا رب فرماون چھو مے کھوچو اتقو تو سوری بین مے کھوچن وے حق تقات یہ تا حق چھو سب قران مجید اس لے تفسیر چھ کرم اس ون القران یفسر بعضه بعضا القران یبین بعضه بعضا قران مجید بعض آیات چھ بعض آیاتن شرح کرن ٹرانسلیشن کرن وضاحت کرن اک چیز ونن تفسیر بالمقصود اک آیت اتا اس بے جائے وضاحت یلی آیت کریمہ نازل گئی الذین آمنوا ولم يلبسوا ایمانهم بظلم اولئک لهم الامن یہ مولوکو ایمان ان پد کرن ظلم تی مولوب امن بے لبک ہدایت صحابہ دب اسمز کم شنی ایمان ان پد ظلم کرم تیل نلوب ایسے امی آیت حساب نہ ہدایت نلوب امن پس آئی صحابن الجماعت نبی صلی اللہ علیہ وسلم آنش یم گوانک شارع شرح کرن ولی اس قرآن کریم پرنک امنش گون مراد تو ہن لکن خطا عیب کمزوری کوتا ہی یہاں چو قرآن مجید جائے مگر بھی جائے وہ ربن سورة لقمان کیا ہوا وَإِذْ قَالَ لُقْمَانُ لِبْنِهِ وَهُوَ يَعِذُهُ يَا بُنَيَّ لا تشرك بالله ان الشرك لظلم عظيم يعني نيچيا بكري وسيت نيران نيران لا تشرك بالله ان الشرك كيرك كاج ان الشرك لظلم عظيم يت قران والظلم عظيم سو شرك بالله اشراك بالله قران ج حجايت قران ج هدايت هوت ايت اس ايت كارن شارا اذا كان فرمو قران اتقوا الله حق تقاته رب فرماون چھو مے کھوت یتا حق چھو کھوتا چھ اس کھوتن سورۃ التغابن اس مزمون اللہ تعالی فتق اللہ ما استطعت یہ کو تفسیر بالمقصود رب فرماون مے کھوت یتا یتا تو طاقت چھو یہ تو اند طاقت نبر تات متعلق ہین تو مؤاخذہ کرن محاسبہ کرن پرسگور کرن سوال کرن
یہ تہند طاقت نبر مگر یہ تہندس بسس من طاقت مز تیوتہ کھوچو اللہ تعالیٰ ولا تموتن الا وانتم مسلمون یہ نہ مرو مگر مرزو مسلمان یعنی خاندر کرن نکاح کرن یہ خوشی قرآن لتسکنوا الیہا وجعل بینکم مودۃ ورحمۃ ات نکاح من تسکین راحت سکون محبت مودت اگر نئی نکاح کرنے پتہ ان دون بچن اس سکون محبت اتفاق اتحاد الفت پیار شفقت یہ کھت نا قرآنس تو دینس مل یہ پن بگاڑ اولما اصابکم مصیبہ فبما کسبت ایدی الناس فرموک اگر ان نکاح کرنے پتہ کن قسم کا اختلاف گئی یہ مصیبت ات ون کا خوشی ات ون کا رچر فرموک یہ پن اتو ہز کمائی پنس پانس کرو محاسبہ تم مچھو رب سن نافرمان بنے مت اللہ تعالیٰ سن باغی بنے مت اور اللہ تعالیٰ ہن ترو تھی ات خطرناک مصیبت اندر تھی اصل بنے مت اللہ تعالیٰ سن نافرمان یعنی گورنک حق ان دون بتن کہ بنے نکاح کرنے پہ خصوصی طور اللہ تعالیٰ سن وفادار ولا تموتن الا وانتم مسلمون خاندر کرن والا چشین اٹھ پر روزن کے چشی مارن ام پت کتہ وری گزارک دنیا من مارن چھ یہ دنیا چھ تراون مگر ان دون دہن کیا کورت اکس دہس کیا کورت ترین گھنٹن کیا کورت یہ سوری ریکارڈ گسن اچھے کیسٹ بنن کرام کاتبین یعلمون ما تفعلون تی کرن چھ تی سور چھ لیکھن کاتب لیکھن ان دون گھنٹن دون دہن اکس دہس یہ اکہ دہک یہ آرام یت ونان چھ اکہ دہک یس یہ من چاہے عقل تو زندگی ونان ان امہ خاطر اخروی زندگی خراب کر ولا تموتن الا وانتم مسلمون چچی مارن چچی جواب دن نیچس کت کت کورت نکاح کور کت کت کورت نکاح بستی من کت کت اس نکاح سپدن ات ما اس خرافات ات ما اس رسومات ات ما اس بدعات ات ما اس تبذیر ات ما اس فضول خرچی ات ما اس تمن کامن من زیون پوس خرچاون یمن پیٹھ نہ خرچاون حق ات ما اس اسراب گسن اوے کور قران مومنن ہی اوصاف بیان وعباد الرحمن الذين يمشون على الارض حولا واذا خاطبهم الجاهلون قالوا سلاما تميل عباد الرحمن رب سن بند يل دنيا اس پٹ پاکن مشن تکبر شکار مشن ایگو شکار گس مشن غرور شکار گس مشن کمنڈ شکار کر یمن چن دینار ہن درام پروفیشن علم خوبصورتی ہن حسب نسب عقل ہن زراعت باغات شکل ہن یمن چن امیک تکبر گس یمن چن ایگو نال والا فرموک یم عباد الرحمن چھ یم چھ دنیا من عاجزان انداز سن پکان یم چھ متکبران چال اس دنیا من پکان واذا خاطبهم الجاهلون قالوا سلاما جاہل اس وشن سلاما کر پت فرمو قران مجید ایم پتن چھ یم مومن والذین یقولون ربنا اصرف عنا عذاب جهنم یم چھ بار بار رب سن رب مدین نار جہنم نش نجات کیاز یہ ناری جہنم امچ گڑی انتہائی دشوار تو سخت گڑی تنگل پیوان انسان جسم کس کن اعزاس پہ رت وادن دگ آسان یہ جہنم مومن بار بار ربس دعا کر ربا مے دیزے امہ جہنم نش نجات پت فرمو قرآن والذین اذا انفقوا لم يسرفوا ولم يقتروا وكان بين ذلك قواما ون چھ صاحب مال تمن ربن سوز مگر تمہ گوا مراد ہم کر پن مال تمن مدن من خرچان کوشش ان من خرچان آس مہر دن بیس گوبر آ گوبر مالس دعوت ولیمہ مز نرمی کر اعتدال کر غریب مسلمان ہمسائے رشتہ دار یار دوست بلاؤن سادگی ہند اہتمام کر چیز خرچاؤن نکاح من کوتا خرچاؤن تیس معلوم کور مالس اس کہیں خرچاؤن یہ خرچاؤن زیادہ یل دپن چھس عید قربانی من کٹ یا گاو کر قربان دپن طاقت چھم نہ کیا دپن چھ سنت ابراہیم یم خاطر پن نیچو ترو زمینس پہ ابراہیم علیہ الصلوۃ والسلام دپن طاقت چھم نہ کیا
سات لچ خرچیم اٹھ لچ دہ لچ ڈیکوریشنس پہ زل لچ گیون وولا کم بستی مز خاص تمس گوڑے ان ایڈوانس پنژہ ساس پی دین ٹاس پٹاسن پہ تر ساس کھان بچور بزرگ آن ضعیف القلب جوان جوانی مزے روزن کی ضعیف القلب آن کھان مسلمان یہ رات ہن بجے تر بجے ٹاس پٹاس بزن امس گھن کارڈک ایرسٹ بہ کر تقدیرس انکار کی مگر کریکٹر سون اس لیے چون یہ نکاح گئی سادہ نکاح ث پیش کر پن پان کہ یہ اسلامی نکاح کیا مسلمان نکاح کر ات کیا مقصد یہ فیملی بنان یہ اکائی بنان انسانس جذبات اور جنسی جذبات غالب تو شدت نوان اکس انسانس ام شریعت حل ترومت سو گو اکدے نکاح ام پتہ یہ سیم پنن خواہشات مکمل کران ات عمل تو اللہ تعالی اجر ثواب یعنی ام نش گو مراد بے حیائی بد کرداری ہن سارے وقت کر دینن بند اس لیے پنن والدین تہ پنن گوبرن پنن کورین نکاح اندر ہنگ تہ منگ تاخیر کرن کہ لیٹ میریج یتھ ونان ولا تموتن الا وانتم مسلمون داج کس ناوس پہ یہ ظلم و ستم آمس کور مالس یہ کرہن مازک اخ حصہ حوالہ کران امس ریکارڈ دینس تو اسلامس اندر رب فرماؤن یس تیز ایکٹیوٹی کر لکھن ولا تموتن الا وانتم مسلمون نکاح کر پن سادگی سان مقصد امیک خواہشات مکمل کر مقصد امیک یہ ضروریت گھر روزن جاری ساری یا ایوہ الذین آمنوا بی جائے ون قرآن یا ایوہ الناس انا خلقناکم من ذکر و انثا وجعلناکم شعوبا و قبائل لتعارفوا ان اکرمکم عند اللہ اتقاکم لوکو اکوئی مول اکوئی موج آدم ایس سارنے ہن مول علیہ الصلاۃ والسلام سارنے ہن اکوئی موج ہوا علیہ الصلاۃ والسلام یہ ونڈ بازی کیاز یہ کاسٹ کلر کریڈ کس ناوس پہ کیا یوتا ڈسکرمنیشن ات پہ کیا یوتا تضاد ات پہ کیا یوتا ڈسکشن ڈیلیبریشن فرماؤن تہ آچو اکوئی مول تو موج اللہ تعالیٰ چھو اصلی تہ نش یسن وچن امس رب چھ اکرام کران ان اکرمکم عند اللہ اتقاکم تہ مز یمس تقوا چھ تم سو چھ اکرام کران رب کائنات لوک ونس امس توگن نکاح کر پنہ کور کی لوک ونس امس توگن پنس بائس پنس نیچس پنس گوبرس نکاح کر مگر امس ون دینن قرآن کریمن چشی اکرام کرن حضرت رب کائنات اس لیے دویم مقصد امہ نکو کی زندگی ہن تسلسل رو جاری ہو ساری اللہ تعالیٰ ہن بنو سون وجود من نطفہ ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما امبريولوجي سيل تشو ارغن ارغن سيستم از ون انس يا امبريولوجي ون القران الكريم الله تعالى سن پیغام گڈ سپرم ماز فول زایگوٹ خون لکھڑ تشو تان بنائی مئی آرگن پت بنومک بچ پت انمک دنیا ہس کن پت کر مئی نیرنچ وقت آسان ثم لتبلغو اشدکم ثم لتکونو شیوخا پت اسک بچ کھنک تو چنک اسک محتاج پت گوگ بالغ گوگ جوانی منز جوانی منشی ٹیسٹ فرموك لا تذول قدم ابن آدم يوم القيامة حتى يسأل عن خمس انسان تو انہوں پانن قدم ابراہ حتلا متن پانسن چیزن مطلع گوڑ جواب دی آخی اس پرسن عن عمره فيما افنا وعن شبابه فيما ابلا وماله من اين اكتسبه وانفقه بس اللہ تعالی ہن دسی عمر کتمز خرچو تھی عمر وسا اللہ تعالیٰ ہن دسی جوانی کتمز خرچو تھی جوانی جوانی ہنز عمل چھ واریہ محبوب اللہ تعالیٰ تم نش گو مراد یہ جوان گژھ دینس نزدیک یون یہ سوشل میڈیا اس نزدیک یہ دوہ رات پن اوقات لمحات بسر کرن فونس پہ
أمس مول ون گوبرا تعالیٰ نظر دِ باغس باغ چھا ٹھیک أمس مول دپان تعالیٰ گوبرا نظر دِ مارکیٹس من فلان چیز انن أمس چھن پتہ آسان یہ مینٹلی ڈسٹرب یہ سوشل میڈیا ہن روزمت یہ نشیلی ادویات روزمت یہ جوان چھ أمس ڈراما مز نبر کرن یہ مسجدن کن انن یہ درسگاہس کن انن یہ دروسن کن انن یہ قرآنس کن انن یہ سنتس کن انن اتحاد و اتفاقس کام ہے مسلمان چھ ہمیشہ اوسمت اکھ کلمہ اکھ دین اکھ کعبہ اکھ نبی اکھ رب اکھ اسلام اکھ یل مسلمان اس کردار یہ امی چھ کلمہ تہ اکھ تیل چھن اتی ونڈ بوئی تیل چھن اتی لڑائی تیل چھ سوری انما المؤمنون اخوه فاصلحوا بين اخويكم واتقوا الله تیل چھ والمؤمنون والمؤمنات اولیاؤهم بعض تیل چھ پانوئی بوئی تیل چھ پانوئی غم خار اکھ کی چھ اصلاح کرن تامرون بالمعروف وتنهون عن المنكر یمشان معروف اسکن یمچ منکرات نش رکاون یہ گھس اکھ کلیکٹو ذمہ داری آسن پریت کن جائے وچو بستین من سن جوان آس دین نش انحراف کرن اڑچ ایتھیزمک شکار تم دپن یت کائنات چھن کہیں چلاو اڑچ ڈرگ ایڈکشن شکار اڑچ فون ایڈکشن شکار اچھا وین دپن ہے ہو گو ہو تو ہی گو یہ اچھا اکھ اس گسو اکھ آسن المسلم اخو المسلم المؤمن مرعاة المؤمن مؤمن چھ مؤمن سن آئین شیش شیش اس نزدیک چھ گوشن اچھے گندگی آسن جسمس شیش چھن بیس ونن کے انس نفرز اس گندگی اصلاح کرنی ضرورت تبلیغ کرنی ضرورت واعظ و نصیحت کرنی ضرورت رب فرماون اسی اللہ تعالیٰ سن پیغام چھ اسی کہ یل سن نکاح چھ کرن انمک دنیا من گوک بالغ وی بالغ ہوک ون گسن ٹھے بڑا پاس من لوڑی ہند محتاج لالٹین محتاج تکبر کمی چیز اس لیے تو وچ کیا عمل چھ کرن ات عمل متعلق اسی ٹھے پرس گر دویم آیت کریمہ گئی یا ایوہ الناس اتقوا ربکم الذی خلقکم من نفس واحدہ نکاح کرنس من چھ یہ مقصد یا محشر الشباب من استطاع منکم الباء فلیتزوج مسلمان جوان نکاح کر فوراً فلیتزوج لام الامر فإن لم يستطع فعليه بالصوم فإن له وجاء اگر نہ طاقت نفلی روز تھا ام سے روزن چن خواہشات بونت بایولوجیکل سینٹیمنٹس یم روزن قابو اسند سے کہ سنگ بد کرداری نزدیک کے مقصد کیا چھ نکاح کرنو آکو کی چانی ذریعہ گسی زندگی ہن تسلسل رو جاری یو ساری قیامت کے دو کری فخر پن امت کی کثیر تعداد آسنس پر محمد الرسول اللہ صلی اللہ علیہ وسلم یہ مقصد ذریت اولاد آسن قرآن مجید ون مومن یم چھ مومن تمن چھ بیاخ صفت یہ سورۃ الفرقان تم چھ ونن ربنا ہب لنا من ازواجنا وذریاتنا قرۃ اعین تم چھ ونن اللہ تعالی مے مسوز یا اولاد یون زکریا یون ابراہیم علیہ الصلوۃ والسلام رب ہب لی من الصالحین قرآن ون مومن چھ ونن مومن کیا ربس ونن ویقولون ربنا ہب لنا من ازواجنا وذریاتنا قرۃ اعین رب ای می ذریت میون عیال بناون میانن چشمن ہن ٹھنڈک گو یم سی عیال سوی ونیک بناون میانن چشمن ہن ٹھنڈک کت کت یم بنن وفادار دیندار یہ ابراہیم کر دعا علیہ الصلوۃ والسلام پنس اولاد است عیال است کیا دعا کر گڈن یہ قرآن مجید سورۃ ابراہیم واذ قال ابراہیم رب اجعل هذا البلد آمنا واجنبني وبني ان نعبد الاصنام رب میون عیال بچاون اصنام پرستین شرک پرستین پتہ ون دوم لٹ ربس ربا رب اجعلنی مقیم الصلاة ومن ذریتی ربنا وتقبل دعاء رب ای می ذریت بناون نماز گزار یل نکاح چھ کرن ات چھ مقصد فانه اغض للبصر واحسن للفرج نکاح کرن سے چھ مسلمانس گسے بسر گسن چشمن ہن چھ قاو گسن شرم گہن حفاظت گسن یم گئی نکاح مقاصد سے نکاح کیا چھ مسلمان کر بے چھ ایم سی دین یوس نہ پز ملک تہ ونن ایم سی چھ اکھ مسلمان جوان بنن الرٹ
وۄنۍ حظ چھُ مےٚ عیال، مےٚ حظ چھُ کاروبار کرُن، یہِ چھُنہٕ ضروٗری أمِس آسہِ نوکری یوت، یہِ بَنہِ نہٕ سبب کہِ أمِس بَچَس أمِس کورِ کرو أسۍ خانٛدر لیٹ، یہِ أمۍ آسہِ ژَتجی کوٚرمُت کراس، نہ یہِ چھُ أمِس یہِ ہیٚس دِوان کہِ ژےٚ چھُ وۄنۍ کَرُن کیٚنٛہہ دُنیاہَس منٛز، ییٚلہِ ژےٚ عٲرق چھُ جِسمہٕ اَندر وَسان، حلال لُکمہٕ چھُکھ کَماوان، پَتہٕ چھُکھ کھٮ۪وان، عیالَس چھُکھ دِوان، یہِ تہِ چھُے صدقَس منٛز لیکھان رۄپیہِ کاینا، یہِ چھُ ہیٚس دِوان اَسہِ دیٖن دُنیا کَماونُک، کعبۃ اللہ چھُ طواف کَران مُسلمان، رُکنہِ یمانی پٮ۪ٹھ حجرِ اسودَس کُن، فرمووُکھ اَمہِ ساتہٕ چھُ مسنوٗن اَکھ دُعا ہیٚچھنٲومٕتۍ نبی صلی اللہ علیہ وسلم، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار، گۄڈٕ وَنان کہِ رۄبا میون دُنیا کَر بہتر، اَمہِ پَتہٕ کَر میون آخرت بہتر، رۄبا اُخروی زِندگی چھِ مُقدم زِندگی، مگر قُرآنَن ووٚن کعبۃ اللہَس تعمیٖر کَران کَران، نبی صلی اللہ علیہ وسلم ہیٚچھنٲو دُعا، کعبۃ اللہَس چھُکھ طواف کَران، رُکنہِ یمانی پٮ۪ٹھ حجرِ اسودَس کُن، دعا چھُے مسنوٗن یہِ پَرُن، باقٕے دُعا تہِ پٔرۍزِ، ربنا آتنا فی الدنیا، رۄبا مےٚ کٔر دُنیاہُک خٲر عطا، تہِ گوٚو نہٕ مُراد کہِ أمِس گژھِ دُنیاہَس منٛز سٹیٹَس بوٚڑ آسُن، نو أمِس چھُ کَماوُن شَلٹَر، یہِ أمِس ذِمہٕ دٲری چھِ مردَس حزبی استطاعت تہٕ حزبی ضروٗرت، عیالُک اِنتِظام، کھٮ۪ن چٮ۪نُک، پَلو پۄشاکُک، مکانُک اِنتِظام، یہِ چھُنہٕ ضروٗری أمِس آسہِ حویلی، یہِ چھُنہٕ ضروٗری أمِس آسہِ ترٛےٚ پور، نہ یۄس بُنیٲدی أمِس ضروٗرت سُہ کَرِ حل پنٕنہِ پانٕچ تہٕ پنٕنہِ عیالٕچ، مگر کماونُک ہیٚس چھُس دِوان دیٖن تہٕ اسلام، محنت کرنُک ہیٚس چھُس دِوان دیٖن تہٕ اسلام، گوٚو نِکاح کرنَس چھُ یہِ مقصد، فَإِنَّهُ أَقَدُّ لِلْبَصَرِ وَأَحْسَنُ لِلْفَرْجِ، دوٚیمِس آیتَس منٛز چھُ رۄب وَنان اے ایمان اَنن والیو، رۄب بیٚیہِ وَنان اِتَّقُوا اللّٰه، مےٚ کھوٗزِو، ییٚمۍ رۄبَن تُہۍ اَکے نفژ اَندَر کٔرِو پٲدٕ، یَتھ آیتَس منٛز گۄڈنِکِس منٛز اوس اللہ تعالیٰ وَنان فضوٗل خرچی، تبذیٖر کَرُن، خرافات، رسوٗمات کَرُن، گَرَس منٛز خانٛدارِ ہُنٛد مانُن، یِم چھِ اَکھ دۄہ زٕ دۄہ سٲرسٕے پِرٛژھو، دہ کویِنٹَل مارو، پِرٛژھنَس چھُس نہٕ بہٕ اِنکار کَران، بہٕ چھُس سادگی وَنان، رسوٗمات، نٔے نٔے بِدعات، تِم چیٖز، رۄبَن دوٚپ مےٚ اوس اِتَّقُوا اللّٰه، مےٚ کھوژ، أمِس آسہِ کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس، أمِس لٔڑکَس تہٕ أمِس کورِ، رٮ۪تھ برونٛہہ نٮ۪ماز آو، بہٕ چھُس تھوڑا آز اِصلٲحی پیغام تہِ وَنان، تُہۍ چھو تۄہہِ کیٛازِ، مےٚ چھَنہٕ زیادٕ آز نِکاحَس منٛز نِکہٕچ فضایِل بیان کَرٕنۍ کیٚنٛہہ، کیٛازِ مےٚ چھُ معلوٗم کہِ بہٕ یِمَن دۄن ہُنٛد نِکاح چھُس وٕنکٮ۪س کَران، یِم چھِ الحمدُاللہ صالح تہٕ دیٖن دار، یِمَن چھِ میٛانہِ کھۄتہٕ زیادٕ پَتہ کہِ کِتھ کٔنۍ چھِ یہِ زِندگی بَسَر کٔرِتھ، کیٛاہ چھِ اَسہِ دیٖن وَنان، البتہ ہیٚس چھُس دِوان بہٕ باقٕیَن نُقاتَن کُن تہِ، کیٛازِ آز آو اَسہِ موقعہٕ یَتھ عظیٖم مسجِدِ اَندَر یہِ عظیٖم خۄطبَے نِکاح اَنجام دِنَس پنٛنٮ۪ن ذِمہٕ دارَن ہِنٛدِ عظیٖم کاوشہِ سۭتۍ، یَتھ گامَس چھِ روٗدمُت، بہٕ چھُس پنٛنٮ۪ن مہمانَن یہِ کَتھ یَژھان ذہنَس منٛز اَنُن، یَتھ گامَس چھُ یہِ روٗدمُت مُبارک کہِ یِم ییٚتِکۍ ذِمہٕ دار چھِ تِم چھِ ہمیشہِ وُسَتہِ قلبی ہِنٛدۍ گٔمٕتۍ مُظاہرٕ کَران، یَتھ مسجِدِ اَندَر چھُ بار بار اَسہِ الحمدُاللہ وازو تبلیغ کوٚرمُت، اور یہِ سورُے کرٛیڈِٹ چھُ یِمَن سانٮ۪ن ذِمہٕ دارَن گژھان یِمو یہِ عظیٖم و شان مرکزی جامعہ الحمدُاللہ چھُ تعمیٖر کوٚرمُت، اللہ تعالیٰ کٔرِنۍ تِمَن سارنٕے ذِمہٕ دارَن پنٛنِس رحم و کرمَس اَندَر جاے، تِہِنٛدۍ جٲیِز حاجات تہِ کٔرِنۍ اللہ تعالیٰ روا دوا پنٛنہِ دربار، اللہم آمیٖن یا رب العالمین۔ یَتھ آیتَس منٛز چھُ اللہ تعالیٰ یَژھان اَسہِ وَنُن نِکاح کَرنَس منٛز نہ چھُنہٕ حسب نصب ذات پات کانٛہہ حیثیتٕے تھاوان، یُس بہٕ بار بار مِثال چھُس دِوان ہیٚس دِم تہٕ بَس، ابوٗ لہب اوس تھدِ حزبُک تہٕ نصبُک، قُرآنَن ووٚنُس تبت یدا ابی لہب وتب، بِلال اوس رضی اللہ عنہ نیگرو سیاہ پھام، فرموس یا بِلال اِنی سمیتو خشخشتا نعلیک فی الجنہ، بِلال کیٛاہ عمل، چانہِ خرابہِ ہِنٛز آواز وٕچھ جنتَس منٛز برونٛہہ محمد الرسول اللہ صلی اللہ علیہ وسلم، حسب نصب ذات پاک، اَتھ چھُنہٕ کانٛہہ وقارٕے، اگر تۄہہِ ژھارُن چھُ نِکاح اِذا آتاکُم مَن تَرْضَوْنَ دِیٖن، اگر تُہۍ یَژھان چھُو پنٛنہِ کورِ نِکاح کَرُن، زٕ کرٛایٹیریا چھُو دیٖنَن وٕنۍ، اخلاق وول تہٕ دیٖندار صالح، اخلاق وول تہٕ دیٖندار، ییٚلہِ یہِ آسوٕ پیغامہِ نِکاح سوزان فوراً ٲسۍزیو قبوٗل کَران، اگر نہٕ کٔرِو فِتنَس فسادَس اَندَر گٔژھِو مُبتلا، میون جُنید صٲب چھُنہٕ ظٲہِرَن دیٖندار کینٛہہ، یہِ چھُ باطنَن تہِ الحمدُاللہ دیٖندار، اَکھ گوٚو مُسلمان جوان چھُ گۄڈٕ وَنان بہٕ چھُسَے دیٖندار، کورِ مٲلِس دَپان بہٕ رَٹَے نہٕ کِہیٖنۍ، کورِ مول تہِ خۄش گژھان، وَنان کورِ مول دَپان مےٚ حظ گژھِ ہا أمِس بٔچی آسُن وۄنۍ سُہ
جور اس دین دار ساری ون اس ون ساری ورتہ انتخاب دین دار گھر لڑکہ آس گڑ ون بہت دین دار بہ رٹے نہیں زر ثور رت پانچ رت گھن پتہ تلان لڑائی تم نا بہت مانے ٹھیک اونت تک مل کیا دت گروز دین یہ ظاہرس باطن ایپ اختلاف انتشار امس نین اوسمت پیوست گومت دلس اندر دماغس اندر تیل جتلا ہے نا یہ احسان امس کور پہ پنہ خاندانی پہ کہ مے کور سادگی سان کھا یہ ذمہ داری یہ پنی ذمہ داری نکھ والن یہ کور مالس پہ کھا احسان یہ عمومی طور کت کر حسب نصب ذات پات ات کان وقار تریم آئے اتق اللہ تصادون بہ والارحام رب دن مے کھوچ بی تی ارحام متعلق پریسن رشتس متعلق پریسن ات دون بچن ہند باہمی حق و حقوق خاندارس کی حقوق آسان خانداری ہند خانداری آسان کی حقوق خاندار سن چونکہ مے کر بی عرض کہ مے زیادہ امی چیز وضاحت کرنے ضرورت کی مگر باقی مسلمان تہ بوزن یل کت کرو مشترکہ حقوق دشوین پانوے ان اخ سن حقوق تس من گو راز حفاظت یہ خانداری کیا لب خاندارس نش خاندار کیا لب خانداری نش ان کیا پانوے امہ علاوہ کت ہند راز اخس ہندس رازس حفاظت کن وقت کت ون تیت یہ خاندار امس پن خاندار رازن امس پہ پن جائے تاؤن اگر یہ دپس نہ ماج تہ ون نی مالس تہ ون نی بہتر گو اگر یہ راز امانت کر کیا آیت المنافق ثلاث منافقن چھ ترے اوصاف اوصاف تمس دمو نس منافق قرار کی اوصاف رزیلا اذا حدث قد کلام کرن اپز ون و اذا وعد اخلف وعد خلافی کرن امانت چھ سیون حوال کرن امانت خیانت کرن ان چھ منافق ہند اوصاف اگر یہ آز تہ آس کس امس ون نس منافق کی البتہ بس ان چھ منافق ہند کریکٹر مومنس پزن نا یہ اوصاف آس رازن ہن حفاظت راز ہے کت راز ہے تک یہ انفرادی تو پرائیویٹ لائف مزن یہ مسلمان مرد یا زن اکس نش لبن اکس محبت قرآن ول تسکنو الیہا وجعل بینکم مودہ ورحمہ اسم تبدیل محبت چھو مودت چھو ات من تم مراد گو یہ انتشار رشتہ کی تم آس اڑ گم مولوی صبن کس پہ گڑھ آئل یا ایھا الذین آمنوا اجتنبوا کثیرا من الظن سورة الحجرات یت من تدہیر معاشرت ایمان انن والو رب بچ ون چھو اجتنبو بچو پن پان من الظن ظن نش کیاز بیڈ ظن واتن آئیو تی گنہ تان دون بوتن اخس متعلق بدزنی گسن مسکال چھ فورن چھ کف وتن طلاق یہ لاسٹ مرحل اس اگر دون بوتن اختلاف گس مردس آو ون ٹھ کر امس وازو نصیحت زن آو ون ٹھ کر امس مردس یہ ضروری کی یہ خطا ہس بس زن یوت نو یہ مردس تس ان آو ون دشوین کی اخس کر اصلاح وازو نصیحت ام پتہ آو مردس ون یل باسان یہ خانداری گئی نت کن تیل دمس بیاہ حق سزا کرن بستر نش الگ تریم آوس ون یل ام سی تم ون مسواک تمس سی لاج مگر یہ اڑجہ پھٹنس امس گھس فریکچر ثورم آوس ون پتہ فبعثوا حكما من اهله وحكما من اهلها تیل ان وی امس خاندار سن طرف تہ اخ عادل فیصلہ کرن وول زائیں ہند طرف تہ اخ عادل فیصلہ کرن وول اگر امس زائیں ہند طرف اس یہ عادل فیصلہ کرن اگر امس باس کوڑی چھ خطا یہ گژھ نہ نیٹ تھاون پہ کن گژھ دپن کوڑی چھ خطا اصلاح کرن گوبر سن طرف اگر کاس گژھ نہ دپن کہ امس تول فکر گوبرس چھ خطا پہ مجس من دن ہتھ مے تور تم فکر یہ کت فکر تا یہ دھوکہ بازی آ گوبرس خدا اصلاح کروس ام پہ گو پنچم حد پہ اس گڑ نیوان یل ٹھیک باسو ام سی نا گو مسلہ حل کی تیل ٹھیک طلاق حق زائیں کھلا ڈیمانڈ کرنے حق مگر بدقسمتی کی ان پانچن مراحل من نیرنے برہن اخ مسلمان مرد ہنگ تم غیرت کس ناوس پہ افراط و تفریط کرن غلط جذبات ہند شکار گسن نوبت طلاق واتن آز وزو عمومی طور بس یت بستی من ون پن ذمہ دار زٹھ تھی وزو تہو زیادہ پتہ بس لکٹ مگر چونکہ بس ات ست وابست مے معلوم تھی وزو نکاح کم گھن اختلاف زیادہ تیز آ نکاح گھن کم اختلاف گھن زیادہ
اختلاف شرح ہُریو امی کیا اسباب اور تمن اسبابن کت کہن اور روک تھام کرنی ضرورت یا ان بعد الظن اثم واریا بدزنی واتنائی لیتیا گوانا ہستان حسن زون تھا اخر کس متعلق مگر حسن زون نگو نی یہ مراد کہ خاندال دراو گھر نیبر یلی نیبر دراو یہ مارکیٹ یہ دکاندار یہ ملازم یہ بزنس مین امس یہ لیبرر امس کس پروفیشن یہ امس زائن گھرس من بہت پنس عزت روش خاندار سندس مالس حفاظت اتھے کہن امس مردس نیبر نیر پنس عزت روش پنس کریکٹرس روش خاندار وان دپان ہے میانے کریکٹر سہل مگر خاندارے ہند کریکٹر خراب آن گھر میں برداشت ہاؤ کم یہ کت ممکن یہ امپاسبل یہ نش قرآنس خلاف قل للمؤمنین پڑھو قرآن گور ورو مسلمان مردن یل تو وجہ سے پکان چشمو سے جھکاو شرم گہن کرے پال و قل للمؤمنات وای ورو مسلمان زائن یل تو وجہ سے پکان چشمن سے جھکاو کرن شرم گہن کرے پال گو کریکٹر چھو گور مردس نش اد گو زائن نش یہ مرد گشنہ مز بے جا غیرت تو افراط و تفریط شکار گسن نیبر نیری کر پنس کریکٹرس روز زن کر خاندار سن غیر حاضری مز پنس کریکٹرس روز گوم دم تریم گو خوشی تو غمی خانداری دب آج مے خاندار امس اللہ تعالیٰ ہن دنیائی طور یاری کر آج چھس بہ ست امس گو پگہ دنیائی طور کان کمزوری یہ خانداری آس دپان نہ بہت چھس نا ست امس آس خوشی امہ سات تیت سی امس غمی امہ سات تیت سی امس حالات ہور بون امہ سات تیت سی زن کن وقت خوشی غمی امہ سات تیت سی یہ بہت دشمنی ہن کت کر اور امہ پتہ سجاوٹ یت کت امس خاندار یہ کر خاندارس بروٹ کن یہ وز یم سات یہ خاندار یہ خاندارس نزدیک آس یہ خاندار اچھا ساری کور مل بس کور مول یہ کت ونس من شرمندگی کی امس کر بناو سنگار کیا گھر ساری کھت زیادہ بیوٹیفل آن پنس خاندار سو دم سوال کہ یہ ساری کھت زیادہ بیوٹیفل گھر نش یہ ساری کھت زیادہ اگلی پنس خاندار سہ کت دینس کس دین ونان ساری کھت بیوٹیفل گھر آن پنس خاندار اور خاندار تک آن ساری کھت بیوٹیفل پنس پنس خاندار کیا امت گھر زیادہ کھت زیادہ محبت پان وی یہ خاندار نبر بناو سنگار زبردست خاندارس نزدیک یہ امہ سات یہ بد صورت خاتون بد شکل خاتون اس بناو سنگار کرنے امس تعلیم تی آئی دن محبت گھر کم سیم از دا کیس مردس متعلق امہ پتہ غیرت یہ کت مردس گھر گھن برداشت کہ میون میری یہ خاندار گھر باحیا بن تم صحابین فرمو اگر بہ پنہ خاندار ست غور بہ تلس گردن تھوت نبی صلی اللہ علیہ وسلم انا اغیر منک بہ چان کھت زیادہ غورت من واللہ اغیر منی رب چھو سان کھت زیادہ غورت من یہ غیر یہ گھر برداشت گھس مگر یت کت مدد کہیں گھن زائن تی برداشت یہ غیرت گھر امس زائن تہ کہ میون یہ خاندار گھر کریکٹر کن سات ونی چی یہ خاندار دپ سا مو فون مجھے فون چینس چیک کرنے ضرورت یمس یہ مردس کی پرابلم آسان سہ فون تاوان چھپی چھپی اگر کنس صالحس ون سہ تھائے ترین گھنٹن دون دہن خاندار فون خاندار تھائے ٹورن دہن خاندار فون رٹ سا حوال امس یل آس کہین کی مون آس نا سوشل میڈیا دور یہ پہ آج اختلاف زیادہ گھن اور نکاح کرنے پتہ گھر رخصتی تھی جلدی کن ات گھر زیادہ ٹائم دین کی اس بہ عرض کر غیرت امہ پتہ وی خاندار سن کی حقوق پتہ خاندار سن تمہیں کر اختتام طاعت زوج خاندار حقوق یہ بشیر صبس یہ پیغام یت مسجد مز پنہ امس بچی ون طاعت زوج خاندار سردار یہ سرتاز امس مقام ہر لحاظ مجھے امس اطاعت کریں یہ معروف کت آپ اتن کتھ مار پیٹ خاندار اتن کتھ خاندار آن ون شام اندر اچھو نا آج خاندار مرد ون آج شام تو گھرے نو کی دن آج دہس تھکت پھلت یہ شام اتو گھر بہت چھس کیل درجن تی ست تلان فروٹ تیس ست توت چھم یہ ون ہے کہین تو گئی کہین چھک کران مے آج مینٹل ٹراما تو ٹار بہت چھس نبری راتس تی ٹھیک خاندارن حالت یار
ٹارچر مردس بچارس پریشانی یہ دون بہ گھنٹہ نیبر بہ گھس راتس گھر نیبر آس یہ گھر تماہ کر ٹور کر بجن پار بہ وات پنس عیالس امس گھس پن یہ خانداری یہ اس اور آمت تھکت یہ گھس موٹ کر یہ گھس سٹھا پیار تو محبت دن تا تو زوج بستری تقاض یم سات امس ضرورت پی اگر نفلی روز اس فرض نی اختیار چھس کر ہس چھس دین دن ام سنگ کتیا حقوق اور ام پتن گو بیاکھ اک سہ گو گھر نیبر نیر یوتام نا خاندار سن اجازت آس فضول خرچی نار خاندار سندس مالس حفاظت کریں اور بچن ہن تربیت کریں سکر گوڑ موبائل فونس حوالہ بچن ہن تربیت یہ بچن ہن تربیت چھن موبائل فونس حوالہ کریں کیا اذان کس بچ آسن کا اذان کس بچ سات سات کنو ٹھیک اور یہ کہیں چھ خانداری پہ تم خاندارس حقوق نفقہ یہ کھیک چیک پانہ تکھانائزن یہ اسکن شلٹر مکان روزن جائے امیک اہتمام علاج معالجہ امس ڈاکٹر صبس نش نی ضرورت یہ گھس گھر خاندارس گیری کھچے ہے یہ کیا امس خانداری نوان ڈاکٹرس نش یہ کیا امس فروٹ انان تم مالن تہس بہ گزارش کران کرا گھن تہند بچہ پن خاندار ہند حقوق نکھ والن یہ گھرس من زٹس برداشت گھن خاندار برداشت گھن تم گھرس نار دن انتشار لگان اختلاف لگان اور تم گوبرن دن بہ خاندار حقوق نکھ والن مگر خاندار مالس ماجہ حقوق لڑ پہ پہ ات مزہ بیلنس آپ کا اور ام پتن گو امس خانداری مشور پرسن خانداری غلام امس کی معاملات مز امس خانداری مشور پرسن یہ ام سمہ داری اور امس تعلیم تو تربیت کر یہ کمزور آسان ام سرجن ٹیڑا پن آسان یہ کر تھوڑا مز کن وقت حکن یقن کات امس تعلیم تو تربیت کر حقوق لاسٹ آیت یا ایوہ الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا ایمان انن والو رب دپن چھو کلام کریو صاف تو شود یلی ام نکاح خاطر تیاری چھو کران گوڑ ازو ونن کیا چھو لڑکہ کران کیا چھو کوڑ کران کیا چھو لڑکس پروفیشن کیا چھو کوڑ پروفیشن کیا چھو لڑکس کوالیفیکیشن کیا چھو کوڑ کوالیفیکیشن کیا چھو لڑکہ کران یم کلام انو ون قولوا قولا سدیدا صاف تو شود کرجو اگر ہمیشہ اپوز ونو پگا اسو انتشار يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما يليمن مواقع ہن پٹ مسجد مز نکاح پڑھنا شو اس کے مسجد مز نکاح پڑھن اچھا اخ مسجد جوان چھ بہون آئی کے جوان تم ابوز بستی مز آواز تم گئی تیار نہ نکاح چھ اصلی طریقے ہے سادگی گئی اخ مسجد گامس اندر یہ چھ مقصد ہے یلی نکاح آو مسجد من کرنا ام پتہ چھ رخصتی اگر نہ رخصتی من وے سادگی اس کیا حسر چھ تیل مسجد من نکاح پڑھ چھس بہ عمومی کتھ کر مے ون گوڑے بہ یتھ مسجد من یمن بہ نکاح چھس کران مے چھ معلوم تم چھ میان کھو دین مگر بہ چھس عمومی کتھ کران مسجد من گو نکاح پتہ گو ٹی بے کرن یہ امس عیال علاقہ ونن یہ امس پنن گھرک ونن یہ امس پنن کلچر ونن یہ ہے یمن موقع پہ اطاعت کرک اللہ تعالیٰ سن تو رسول رحمت صلی اللہ علیہ وسلم رب فرماون چی فقد فاز فوزا عظیما اللہ تعالیٰ ہن کری بڑ تو تھز کامیابی رب کرنو تہ سارے مسلمان کامیابی سی ہمکنار کامرانی سی ہمکنار اللہ تعالیٰ کرن سارے مسلمان پن حفظ و امان سن درجائے یت بستی اندر ربا یم بیمار مسلمان گھرن اندر ربا تمن کر شفائی کاملا عطا یت مجلس اندر یم بیمار ربا تمن کر شفائی کاملا عطا اے رب کائنات یت مجلس اندر چھ واریہ سین مسلمان بے روزگار ربا اصل روزگار کرو خطا حلال روزگار کرو خطا یم گامس اندر چھ مسلمان باقی جوان بے روزگار رب تمن تہ کر اصل روزگار عطا حلال روزگار عطا یم رب کائنات یت گامس اندر گزرے مت چھ پنن پنن لہدن اندر اے رب کائنات دعا چھ کرن تہ لہد کر پر نور رب تمن کر قبر پر نور رب کائنات یم ذمہ دار بار بار اس موقع چھ دیون یت سٹیج پہ ہنیو واز تبلیغ کرنس رب تمن تہ کر پنس خیرس امیدوار رب تمن تہ کر پنس رحم کرمس اندر جائے اللہ تعالی کرن سانن مہمانن تہ پنس خیرس امیدوار پنس رحم کرمس اندر جائے نا کہ سب ناو چھ یم چھ میل لکڑ برادر جنید صاحب یہندس والد صبس چھ ناؤ محمد افضل بٹ صاحب وکیل محترم چھ یہند محمد افضل بٹ صاحب والد صاحب چونکہ نکاح چھ اسہ اصالت ان شاء اللہ تو من کو سن ناؤ چھ اسہ جمیمہ بشیر تی حظ بنت بشیر احمد ڈار ساکن ناگام کو کرنا تو وکیل چھ یہند والد محترم بشیر احمد ڈار صاحب کت بشیر صاحب وکیل
بشیر احمد ڈار صاحب اوا اوا ون ساری بشیر احمد ڈار صاحب تہ پرسوا جمیمہ بشیرس کہ تہد نکاح سپدن وول جنید احمد بٹ صاحب تمو کورا اقرار جزاک اللہ تو گوڈنک یہ شاہد محمد ایوب صاحب سن برادر زیٹ برادر ایوب صاحب تھی بحث شاہد گواہی دون کہ اس برہن کور اقرار جمیمہ بشیرن کہ میون نکاح کرو تھی جنید صاحب تمو کورا اقرار شاہد نمبر زہ محمد امین ڈار صاحب امین صاحب تھی بحث شاہد گواہی دون کہ اس برہن کور اقرار جمیمہ بشیرن کہ میون نکاح کرو تھی جنید صاحب تمو کورا اقرار جزاک اللہ تمو کورا اقرار جزاک اللہ اس مہرام مقرر کرنے یہ اک لچھ پنژہ ساس بصورت نقدی پنژہ ساس بصورت زیورات اک لچھ روپیے یہ گو سوری ادا تھی کرو یہ وصول ان شاء اللہ بشیر صاحب تھی کرو یہ حاصل الحمد للہ اس مہرام مقرر کرنے ات عوض تو جمیمہ بشیر سن نفس جنید احمد بٹ ولد محمد افضل بٹ ساکن بندو زلن گام سن نفس بخشان زور ونو کھڑا کھڑا گھو زور بہ گھس بوزن اس مہرام مقرر کرنے ات عوض تو جمیمہ بشیر سن نفس جنید احمد بٹ ولد محمد افضل بٹ ساکن بندو زلن گام سن نفس بخشان تہوا بخشان بخشان جزاک اللہ آخری سوال اس جنید صاحب جنید صاحب اس مہرام مقرر کرنے ات عوض تو جمیمہ بشیر سن نفس پنس پانس پہ قبول کران تہو پنس پانس پہ قبول کران تہو پنس پانس پہ قبول کران الحمد للہ سبحانہ و تعالی یہ نکاح سپدو اللہ تعالیٰ کریم محبت عطا مودت عطا رب کریم پنس خیرس امیدوار پنس رحم کرمس اندر جائے پنس فضل کرمس اندر جائے اللہ تعالیٰ کرو تھی پنس خیرس امیدوار پنس رحم کرمس اندر جائے ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم آمین یا رب العالمین.